بیاہیوی گئی عام ییٚتہِ گٔے نہ حظ بے شرمی گٔے عام. تَلہٕ حظ مٲنۍ تن یہِ کوٗر پنٛنہِ ماجہِ ہُنٛد مانیا نیٚچوٗ مٲنۍ تن یہِ مٲلۍ سُنٛد نیٚچوٗ چھُ تٔمۍ ننِوان بے حیا گوٚمُت بے شرم گوٚمُت أمۍ چھُ حیاہَس پردٕ کٔرمٕتۍ چاک حیاہَس کوٚرمُت جِناز. تَلہٕ حظ بُہرنِس مول کینٛہہ وَننَس مانہِ سا اہن سا کٔشیٖرِ منٛز چھُ طوٗفان بیٛاکھ. اگر مٲلۍ نیٚچوِس کینٛہہ کوٚر نصیٖحت کٔرنَس یِتھ پٲٹھۍ کَران ٲسۍ والِدین پنٛنٮ۪ن بَچَن نصیٖحت سَمجاوان ٲسِکھ ییٚتہِ چھُ بوٚڑ کھوکھ تھوٚمُت نیٚچی بہٕ دِمَے صُبحن کٔدلہٕ پٮ۪ٹھ کیٛاہ بہٕ دِمَے وۄٹھ لَگایہِ سُہ ییٚتٮ۪ن نوٗر باغ پٮ۪ٹھ وۄٹھ کَتھ منٛز دٔریایہِ جہلِمَس منٛز لوٚگ نہ مول بُجرَس منٛز تاونَس وۄنۍ چھُ نصیٖحت کَرنَس تہِ وار. بَچَن وَنو کیٛاہ بے حیا چھِ بَچہِ بَنیمٕتۍ. بہٕ چھُس پرٛایویٹ سکوٗلَس آسان بٔڑۍ بٔڑۍ بَچہِ چھِ مےٚ نِش پَران اللہ تعالیٰ سُنٛد قسم چھُس بہٕ پَنُن عزت بہٕ چھُس دۄیو دۄیو اَتھ اَتھو تَتھ رٲچھ کَران بہٕ چھُسَن منٛزٕ سورُے سٹاف اَنان بُلٲوِتھ 20-25-30 یا 40 نَفر بُلٲوِتھ اَنان میل فِمیل سورُے سٹاف بُلٲوِتھ اَنان بہٕ چھُس تِمَن دَپان یاد تھٲیزیو تُہۍ چھُو اِدارَس منٛز پَنُن عزت چھُو پنٛنٮ۪ن اَتھَن منٛز اگر تٔجوٗ رٲچھ کَرُن تہِ ٹھیٖک تٔجوٗ نہٕ رٲچھ کَرٕنۍ بہٕ چھُسو نہٕ ذِمہٕ دار اَمہِ خٲطرٕ پنٛنِس عزتَس کٔرۍزیو پانَے رٲچھ یِژ چھِ بے حیٲیی. اگر بٔڑِس بَچَس نصیٖحت کَرو سُہ سٕنٛدۍ سیٚدِ سیوٚد نالَس تھپھ کِہیٖنۍ مانہِ نہٕ تٔمِس روزِ نہٕ أچھَن منٛز یہِ لِحاظٕے یہِ ما چھُ مےٚ وۄستاد أمۍ ما چھُس بہٕ پَرنومُت کِہیٖنۍ روزٮ۪س نہٕ لِحاظ. یِم چھِ حالات وٕنۍکٮ۪س یہِ چھُ تۄہہِ بہٕ معاشرٕچ سُچویشَن وَنان اور یہِ چھِ معاشرٕچ حقیٖقت تۄہہِ برونٛہہ کَنہِ بہٕ بیان کَران. رسول کریٖم صلی اللہ علیہ وسلم فرمو نیٚچوِس فرمُس یَتھ لَبہِ مول بیٚہہِ تَتھ لَبہِ چھُنہٕ ژےٚ بیٚہنَس اِجازت. ییٚتہِ چھُ مولٕے بیٚہوان سایڈَس أمِس چھُ احتِیاط پٮ۪وان کَرُن پنٛنِس نوابَس تھی اگر نوابَس ہیوٚر بۄن کینٛہہ گوٚو کِہیٖنۍ مانٮ۪س نہٕ یہِ مانہِ سا کِہیٖنۍ مانٮ۪س نہٕ. رسول کریٖم علیہ السلام فرمو اگر مٲلِس سۭتۍ پَکان آسٮ۪کھ مول چھُے ضعیٖف یہِ چھی بٕڑٕ یہِ چھی بُزرگی منٛز یہِ چھُے نہٕ زورٕ زورٕ پٔکِتھ ہٮ۪کان رسول کریٖم علیہ السلامو فرمو فرمُکھ ژٕ ٲسۍ پنٛنِس قدمَس منٛز پَکنَس منٛز اعتدال تھاوان مٲلِس برونٛہہ ٲسۍ نہٕ پَکان. اگر مٲلِس برونٛہہ پوٚکُکھ یہِ تہِ لیٚکھی گۄنہَس منٛز اللہ تعالیٰ. أمِس مٲلِس یہِ ناو چھُے عبداللہ چھُ سا عبدالرحمٰن چھُ سا عبدالصمد چھُ سا أمِس مٲلِس ٲسۍ نہٕ ناو دِتھ آلو کَران اگر کوٚرتھَس یہِ لیٚکھی گۄنہَس منٛز اللہ تعالیٰ. یہِ حیا چھا وٕنۍکٮ۪س سانٮ۪ن بَچَن؟ ییٚلہِ وۄنۍ بے حیٲیی گٔے عام عذابات تہِ گٔے عام پریشٲنی گٔے عام مُصیٖبت گٔے